السلام عليكم ورحمة الله وبركاته. نحمده ونصلي ونسلم على سيدنا ومولانا محمد صلى الله عليه وسلم، رسوله النبي الكريم الأمين، أما بعد. قال الله عز وجل في القرآن الكريم، أستعيذ بالله السميع العليم من الشيطان الرجيم. رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون. بسم الله الرحمن الرحيم. إنهم فتية آمنوا بربهم وزدناهم هدى. صدق الله تعالى وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد بعدد كل ذرة 100,000,000 مرة وبارك وسلم عليهم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. تُہنٛدِس خدمتس منٛز یُس موضوع مےٚ کمزورس، عاجزس، حقیرس عرض چھُ کرُن، سُہ چھُ دورِ جدیدس منٛز نوجوانن ہُنٛد کردار، بیٚیہِ اُمتٕچ تعمیٖر۔ اللہ رب العزت کٔرِن اسہِ سارنٕے مسلمانن دینِ متینُک صحیح، صحیح، صحیح فہم عطا۔ اُمتن ہٕنٛز تاریخ چھِ گواہ۔ تُہۍ چھِو پرن وٲلۍ، تُہۍ چھِو پرنس سۭتۍ تعلق تھاون وٲلۍ، تۄہہِ چھِ خبر۔ اُمتن ہٕنٛز تاریخ چھِ گواہ، ییٚلہِ تہِ کانٛہہ فکری، فکری مطلب یتھ فکرِ پٮ۪ٹھ ابواب کٔرۍ قٲیِم اکابر صوفیائے کرامو پننٮ۪ن پننٮ۪ن کُتبن اندر۔ یتھ قرآنِ مقدسس منٛز آو، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، افلا تتفکرون، وفی مقام آخر، افلا تعقلون، وفی مقام آخر، افلا یتدبرون۔ یس فکر وضاحتاً، صراحتاً بیان کٔر عارف باللہ حجت الاسلام شیخ الشیوخ حضرت امام غزالی رحمہ اللہ۔ اُمتن ہٕنٛز تاریخ چھِ گواہ، ییٚلہِ تہِ امہِ فکرِ ہُنٛد انقلاب آو، فکری انقلاب، یہِ چھَنہٕ یہِ فکر کینٛہہ، زٔمیٖنٕچ فکر، نیٚچوِس کیٛاہ کَرٕ، أمۍ سٕنٛز فکر، مےٚ کوٚر عرض کۄس فکر۔ فکرِ پٮ۪ٹھ چھُ الگ بیان تیٚلہِ کرُن۔ تُہۍ چھِو پرن وٲلۍ، تۄہہِ آو سمجھ کۄس فکر۔ ییٚلہِ تہِ اُمتن منٛز فکری انقلاب آو، یِم چھِ میٲنۍ تمہیدی کلمات تُہنٛدِس خدمتس اندر عرض۔ ییٚلہِ تہِ علمی انقلاب آو، کُس علم؟ وعلم آدم الأسماء كلها۔ ییٚمہِ علمہٕ سۭتۍ اللہ پاکن واضح دِژ کٔرِتھ عند الملائکہ فضیلت انسان، فضیلت حضرت آدم علیہ السلام، سُہ علم یتھ قرآن مقدس چھُ گۄڈنِچ قرآنی وحی اندر رب کریمن فرمو، اقرأ وربک الاکرم۔ یُس چیٖز فٲنی آسہِ، تمیُک علم تہِ چھُ فٲنی۔ بقا چھُ بس حضرت اللہ جل شانہ۔ اقرأ، پر، کمہِ خٲطرٕ؟ زان کر حٲصِل کمہِ خٲطرٕ؟ نالیج کر حٲصِل کمہِ خٲطرٕ؟ وربک الاکرم، بس کر پننِس مالک حقیقی سٕنٛز زان حٲصِل۔ صوٗفیس کیٛازِ چھُ مرتبہٕ؟ یہِ چھُ بس رۄبس زانان۔ یۄس اصل کٲم چھِ سٲنۍ، یتھ مختلف کلماتن منٛز قرآنِ کریمن مختلف اسلوبن منٛز مختلف مقاماتن پٮ۪ٹھ صراحت فرمٲو، وفی انفسکم افلا تبصرون، ونحن اقرب الیہ من حبل الورید، وهو معكم أينما كنتم، هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم۔ ییٚلہِ اول تہِ سُے، ٲخر تہِ سُے، ظاہر تہِ تہٕ باطن تہِ۔ محترم، باشعور تہٕ فہم تھاون والیو میانیو بایو، ییٚلہِ تہِ یِتھِ علمُک انقلاب آو، ییٚلہِ تہِ اخلٲقی یا تمدنی انقلاب آو، اتھ پٔتھۍ کِنۍ وٕچھِو تُہۍ نوجوانن ہٕنٛز قوت کار فرما۔ قوتٕے یٲژ نہٕ، غور کٔرۍزیو لفظن پٮ۪ٹھ، میٲنۍ أزِکۍ الفاظ چھِ محدوٗد۔ قوتٕے یٲژ نہٕ، اخلاص۔ کُس اخلاص؟ ییٚمِس یہِ سمجھ آو مےٚ چھُ اخلاص، أمِس ہیوٗ ریاکارٕے چھُنہٕ کانٛہہ۔ کتاب التعرف چھِ ابو بکر قلہ بازی رحمہ اللہ سٕنٛز، از برونٛٹھ 1200 ؤری، یتھ شیخ شہاب الدین عمر السہروردی رحمہ اللہ فرمو، لولا التعرف لما عرف التصوف، اگر نہٕ کتاب تعرف آسہِ ہا، تصوف کِتھ پٲٹھۍ یی ہا پہچاننہٕ؟ اتھ منٛز چھُ لیکھِتھ اکھ قول اخلاص کِس بابس منٛز، شاید شیخ جنید علیہ الرحمن ہُنٛد، مےٚ چھُنہٕ یاد کمن بزرگن ہُنٛد قول چھُ یہِ، أتھۍ منٛز چھُ اخلاص کِس بابس منٛز۔ اخلاص گوٚو سُہ یُس نہٕ شیطانس اتھے یِیہِ، زالٮ۪س کیٛاہ؟ اخلاص گوٚو سُہ یُس نہٕ ملکس، فرشتس، کرامن کاتبین یعلمون ما تفعلون، ان علیکم لحافظین، کرامن کاتبین یعلمون ما تفعلون، یُس نہٕ لیکھن والٮ۪ن فرشتن اتھے یِیہِ، تہٕ لیکھن کیٛاہ؟ اور اخلاص گوٚو سُہ یُس نہٕ مخلصس پانس اتھے یِیہِ، ییٚلہِ نہٕ اتھے یِیَس تہٕ ریا کتھ پٮ۪ٹھ کرِ؟ گوٚو ژھایہِ روٚستُے نار، نہ چھس ہُپٲرۍ ژھاے، نہ چھس یپٲرۍ ژھاے۔ تمے چھُ بزرگانِ دین فرماوان، اسہِ لٔگۍ 7-7، 8-8 ؤری شیخ سٕنٛدِس صحبتس منٛز، استاد سٕنٛدِس صحبتس منٛز روٗزِتھ۔ پیٖر مت ؤنۍتو، مرشد مت ؤنۍتو، استاد ؤنۍتو۔ شیخ سٕنٛدِس صحبتس منٛز لٔگۍ 7-7، 8-8 ؤری اَسہِ صرف نیت سنبھالنس۔ تمے چھُ اصح الکتب بعد کتاب اللہ الجامع الصحیح البخاری۔ تتھ منٛز چھُ گۄڈنیُکُے حدیث اوٚنمُت امام بخاری رحمہ اللہ، انما الاعمال بالنیات۔ لفظن پٮ۪ٹھ کٔرۍزیو غور۔ علمی، فکری، تمدنی انقلاب ییٚلہِ اُمتن منٛز آے، اتھ پٔتۍ کِنۍ قوت نوجوان کار فرما، اخلاص نوجوان کار فرما اور قربٲنی تہٕ عزم۔ ژور چیٖز۔ مےٚ باسان، اگر بہٕ کرٕ وما علینا الا البلاغ المبین، کٲفی چھُ۔ یُس از یہِ تجدیٖدِ عہد چھُ، یِمے ژور چیٖز سمجھِو تُہۍ۔ تُہنٛز قوت، تُہُنٛد اخلاص، تُہنٛز قربٲنی، تُہُنٛد عزم تہٕ تُہنٛدۍ اخلاق، بس۔ یہِ چھُ تجدیٖدِ عہد۔ مےٚ نالایقس تہٕ حقیٖرس اگر تُہۍ فرمٲیِو، ژٕ کرکھ نا تجدیٖدِ عہد؟ ژٕ تہِ چھُکھ شیخ الاسلام سُنٛد محب۔ یوٚتام تُہۍ منہاجس سۭتۍ متعلق بافہم تہٕ باشعوٗر تہٕ پرن وٲلۍ، لیکھن وٲلۍ، باادب جوان، یوٚتام تُہۍ شیخ الاسلام سٕنٛدٮ۪ن اخلاقیاتن پٮ۪ٹھ قٲیِم چھِو، بہٕ تُلہٕ تُہُنٛد بوٗٹ۔ اخلاقیاتن پٮ۪ٹھ۔ اختلافات کوٚر نہٕ مےٚ عرض، علمی اختلافات ہٮ۪کن ٲسِتھ۔ اور یوٚتام تُہۍ تِم اختلافات تہِ بیان کٔرِو بالدلائل، مگر آدابن اندر اندر، توٚتام چھُس بہٕ تۄہہِ سۭتۍ۔ سۭتۍ کیٛاہ؟ بہٕ چھُس تُہُنٛد خٲدِم انشاءاللہ، اللہ پاک سٕنٛدِ توفیٖق سۭتۍ۔ بہٕ چھُس تمہیٖدی کلمات کران عرض، جوٲنی چھَنہٕ صرف أکِس مرحلس ناو کینٛہہ۔ میانیو محترم بھائیو، جوٲنی چھِ قوتُک زمانہٕ، جوٲنی چھِ خوابن ہُنٛد زمانہٕ، جوٲنی چھِ فیصلہ سٲزی ہُنٛد زمانہٕ۔ بُزرگ کوٚت گژھِ پتہٕ؟ کیٛاہ فرمو حضرت پیٖرن رحمہ اللہ؟ لۄکٹہِ عبادت چھے کُلِس بامُن، بٕڈِتھ عبادت چھے نایہِ لمُن۔ کۭژاہ فرق چھِ؟ جوٲنی چھِ قربٲنی ہُنٛد زمانہٕ۔ جوٲنی چھِ قربٲنی ہُنٛد زمانہٕ۔ اور جوٲنی چھِ اُمت سٲزی ہُنٛد زمانہٕ۔ یِم کٔرۍ مےٚ تُہنٛدِس خدمتس منٛز کینٛہہ تمہیٖدی کلمات عرض۔ مےٚ چھِ مکمل اُمید نہٕ کینٛہہ، یقیٖن تیوٗت آسہِ نہٕ مےٚ پانس امیُک فہم کینٛہہ، یوٗتاہ تۄہہِ آسِوٕ اللہ پاکن امیُک فہم دیُتمُت۔ قرآن و سُنتس منٛز کیٛاہ چھُ نوجوان سُنٛد مقام؟ گۄڈٕنیُک محور کرٕ بہٕ تۄہہِ عرض، قرآنِ مجیدس منٛز نوجوانن ہُنٛد مقام۔ اصحابِ کہف، ایمٲنی نوجوان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ انہم فتیۃ۔ امام رازین چھِ تفسیر کبیرس منٛز مےٚ حقیرن پانہٕ وُچھمُت، اور امام نشاپوریَن چھِ رغائب القرآن، تتھ منٛز، یِمن دۄن تفسیرن منٛز چھُ مےٚ پننیو چشمو وُچھمُت۔ تہٕ یِم بریلوی علماء چھِ، تِمو چھُ اکثر علماہو یہِ پننٮ۪ن پننٮ۪ن کُتُبن اندر اوٚنمُت۔ تِمن ستن اصحابِ کہفن ہٕنٛدۍ ناو۔ نارس منٛز ترٛاوو لیکھِتھ تہٕ نار گژھِ ژھٮ۪تہٕ۔ ٲسۍ کیٛاہ تِم؟ یِم نوجوٲنی ہٕنٛدۍ جذبات چھِ، خواہشات چھِ، ایموشنز چھِ، قوت چھِ، یہِ سورُے کوٚر تِمو امیُک رُخ قطع عن الدنیا، عن المخلوق۔ یہِ کوٚر تِمو صرف ایمانس منٛز للہ تعالیٰ۔ تمام قومس برونٛٹھ کنہِ گٔے کھڑا۔ رۄب فرماوان، انہم فتیۃ۔ رۄب فرماوان، تِم ٲسۍ نہٕ ملک کینٛہہ، تِم ٲسۍ نہٕ جنات کینٛہہ۔ اے شریعت کیو مکلفینو، امت مصطفیٰ علیہ الصلوۃ والسلام کیو جوانو، تِمن اوس نہٕ ما فوق الاسباب کانٛہہ طاقت کینٛہہ۔ انہم فتیۃ، تِم ٲسۍ تُہنٛدی پٲٹھۍ جوان۔ یہِ کیٛازِ فرمو رۄبن جوان؟ تفسیر کرِ تۄہہِ واضح۔ آمنوا بربہم، تِمو اوس پننِس رۄبس پٮ۪ٹھ اوٚنمُت ایمان۔ کُس ایمان؟ غور کٔرزیو، اسہِ منٛز گژھِ کٲنٛسہِ یہِ تہِ خیال، کیٛازِ شیطان چھُ سۭتۍ، صحیح مسلم مطابق پرٛٮ۪تھ کٲنٛسہِ اکھ اکھ قریٖن۔ ایٖمانٕے چھُ اَسہِ تہِ۔ بہٕ چھُس سُہ ایٖمان کران ییٚتھس بیان، یتھ قرآنن فرمو، اعوذ باللہ من الشیطان الرجیم۔ زٕ مقام کرٕ بہٕ عرض۔ یا ایھا الذین آمنوا، اے با ایمانو، آمنوا، ایمان أنِو۔ ایمان أنِو۔ اے با ایمانو، ایمان أنِو۔ بہٕ زاس مُسلمان گرس منٛز، یِہوٚے چھا ایمان؟ آمنوا، تحقیقی ایمان تھٲیِو، یتھ نہٕ کانٛہہ طوفان تۄہہِ پتہٕ متزلزل کرِ کینٛہہ۔ نتہٕ نیٖرِو تُہۍ گرِ، ایئرپورٹ وٲتِو، بدلیو مزاج۔ سٹیٹ نٮ۪بر گٔیوٕ، بدلیو مزاج۔ فرینڈن منٛز ژایوٕ، بدلیو مزاج۔ نہ۔ یا ایھا الذین آمنوا آمنوا۔ اے با ایمانو، ایمان أنِو۔ دوٚیِم مقام، سورۃ الحجرات، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قالت الاعراب آمنا، اعراب ونان اسہِ اوٚن ایمان۔ قل لم تؤمنوا۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن فرمٲیِو، تۄہہِ اوٚنوٕ نہٕ ایمان، ولکن قولوا اسلمنا، ؤنِو اسہِ اوٚن اسلام، ولما یدخل الایمان فی قلوبکم، وُنہِ چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز ایمان دٲخل گوٚمُت۔ مختصر لفظن منٛز کرٕ بہٕ عرض، یہِ چھُ ایمانِ نوجوان۔ کم؟ اصحابِ کہف، انہم فتیۃ آمنوا بربہم۔ اتھ منٛز دٔپِو تُہۍ، اتھ منٛز چھُنہٕ عبادات کینٛہہ، اتھ منٛز چھُنہٕ جہاد کینٛہہ، اتھ منٛز چھُنہٕ مجاہدات کینٛہہ۔ یہِ چھُ سُہ ایمان۔ أکِس جملس منٛز کرٕ بہٕ عرض، یُتھ تندرٕ گرم آسہِ، تِژھ نیرِ ژوٚٹ پۄختہٕ۔ ییٚمِس دِل کِس تندرس منٛز ایمانُک جوش آسہِ، تٔمۍ سٕنٛزٕے چشمن منٛز آسہِ حیا، تٔمۍ سُنٛدُے اتھٕ آسہِ مخلوق کِس خدمتس منٛز آوُر، تٔمۍ سٕنٛدی کھۄر آسن حق چہِ وتہِ منٛز پکنس منٛز آوٕرۍ، تٔمۍ سُنٛدُے دِل آسہِ مخلوق چہِ خیر خواہی منٛز متفکر۔ آمنوا بربہم، رب فرماوان، وزدناہم ہدیٰ، اسہِ کوٚر تِمن ہدایتس منٛز ہُرٮ۪ر۔ اسہِ کوٚر تِمن ہدایتس منٛز ہُرٮ۪ر۔ از چھُ نوجوان ونان، بہٕ چھُس نہٕ گۄناہ نِش ہٮ۪کان بٔچتھٕے۔ چھُنہ ونان؟ غور کٔرۍزیو، ییٚتھس تُہۍ بالکل شنوے طرف، ژور طرف نہٕ، شنوے طرف ٲسِو گۄناہس منٛز، چارے آسہِ نہٕ گۄناہ بغٲر، یوسف علیہ السلام سٕنٛدۍ پٲٹھۍ۔ تتھس تہِ ییٚلہِ أسۍ زٕ چیٖز کرو، أسۍ جوان ییٚلہِ زٕ چیٖز کرو، بہٕ چھُس وۄنۍ 37 منٛز، 34 پتہٕ چھُ کِتابن منٛز مےٚ پوٚرمُت وسان، 34 تام چھُ کھسان۔ کٲشِرۍ چھِ ونان 30 تانٮ۪تھ، تہٕ کِتابن منٛز چھُ مےٚ پوٚرمُت 34 تام۔ چوٗنٛکہِ یہِ چھُنہٕ تیُتھ مسلہٕ کینٛہہ، قطعی مسلہٕ کینٛہہ، امہِ بۄن چھُ وسان پتہٕ، امہِ بۄن گوٚو وسان، وسُن۔ یتھ منٛز چھِ میانہِ کھۄتہٕ جوان۔ أسۍ کِتھ پٲٹھۍ بچو؟ امہِ ساتہٕ، ییٚمہِ ساتہٕ شنوٕنی طرفن منٛز گۄناہ چھُ، یہِ بچہِ نہٕ کینٛہہ، یہِ چھُ مجبوٗر۔ امہِ ساتہٕ چھُ ما فوق الاسباب کرامتُک ضروٗرت۔ بہٕ چھُس دپان، اکہِ لٹہِ کر ژٕ کوٗشش، چانہِ خٲطرٕ کرِ کرامت صٲدِر ربِ کریم۔ کِتھ پٲٹھۍ؟ یوسف علیہ السلامن کٔرۍ زٕے چیٖز، اکھ موٚنگُن دعا، بیٚیہِ ٲسٕس پتہ دروازن چھُ قُلُف۔ مگر ییٖژہن پانس تام اوس، تیٖژہن کٔرٕن۔ تٔمۍ فرمووُس، یہِ ژےٚ کوٚرُتھ پنُن حصہٕ، سُہ مۄکلووُتھ۔ وۄنۍ گوٚو ظُلم امہِ پتہٕ، دروازٕ گٔے ٹھک ٹھک یلہٕ۔ تُہۍ چھِو عربی زانن وٲلۍ، اگر نہٕ زانن وٲلۍ آسہِ کانٛہہ اسہِ منٛز عربی، عربیَس پٮ۪ٹھ پزِ اسہِ ساروی کھۄتہٕ برونٛٹھ وقت صرف کرُن۔ اسہِ چھُ قرآن عربیَس منٛز، قرآن چھُ اسہِ منبع۔ أتھۍ سورہ کہفس منٛز چھُ یِمو موٚنگ دعا، ربنا آتنا من لدنک رحمہ۔ یُس یہِ لدن لفظ چھُنہ، یہِ چھُ قرآنٕچ ٹرم، یہِ سمجھتو۔ من لدن۔ اگر یِم ونان نہ من عندک یا منک، تیٚلہِ اوس پانس نِش دِ حظ اسہِ پننہِ طرفہٕ رحمت۔ لدنُک معنی تہِ چھُ یِہوٚے۔ فرق کیٛاہ چھِ؟ عربی چھِ رِچ لینگویج۔ اکہِ اکہِ حرفہٕ سۭتۍ، اکہِ اکہِ حرکت سۭتۍ چھِ فرق گژھان۔ یِتھ پٲٹھۍ تُہۍ سورہ مزملس منٛز پٔرِو، فعصى فرعون الرسول۔ اگر اتٮ۪ن نعوذ باللہ لُ پرو، کفر گوٚو۔ عربی چھِ سٮ۪ٹھاہ وسیع زبان۔ لدُن کیٛاہ گوٚو؟ یہِ یہِ تۄہہِ سورہ کہفس منٛزٕے برونٛٹھ کُن سمجھ، وَعَلَّمْنَاهُ مِن لَدُنَّا عِلْمًا۔ خضر علیہ السلامس چھُ سُہ علم اللہ پاکن دیُتمُت، مِن لَدُنَّا عِلْمًا، یتھ علمس نہٕ مدرسُک پرناونُک واٹھٕے چھُ، یہِ چھُ آسان براہ راست علم، اسبابو بغٲر۔ ہُمو اصحابِ کہفو ووٚن، أسۍ چھِ غارس منٛز، اسباب ہٮ۪کن نہٕ سٲنۍ کٔرِتھ وٕنکٮ۪س، وٕنکٮ۪س چھُ کرامتُک ضروٗرت۔ تِمو دوٚپ، ربنا آتنا من لدنک رحمة، اسبابو بغٲر کر سون چارٕ، اسبابو بغٲر کوٚرنکھ چارٕ، 309 ؤرین روٗدۍ حیات۔ تِہنٛدِ حیٲتی ہُنٛد اثر پیوٚو ہوٗنِس تہِ۔ امہِ پتہٕ چھُ پتہٕ بدل دروازٕ نیران، توکُن ما گژھو أسۍ؟ ڈاکٹر صٲبنہِ کتھِ اورٕ نیرِ پتہٕ بدل شہر۔ سۄ چھِ تِہنٛز شان، چوٗنٛکہِ أسۍ تہِ چھِنہ تِہنٛدٮ۪ن بوٗٹن منٛز۔ أسۍ تہِ چھِ تِہنٛدٮ۪ن بوٗٹن منٛز، نتہٕ چھَنہٕ سٲنۍ حیثیت کِہیٖنۍ۔ تہٕ بہٕ چھُس تۄہہِ عرض کران، یہِ ایٖمان، رۄب چھُ أتھۍ ایٖمانس تعریٖف کران۔ حافظ ابن کثیر لیکھان تفسیری نُقطہٕ، فرماوان، وفیہ دلیل، فرماوان، اتھ منٛز چھُ ثبوت اتھ قرآنِ مجید کِس مقامس منٛز۔ کیٛاہ؟ علی ان الشباب اقبل للحق و اہدی من الشیوخ۔ بزرگو کھۄتہٕ، یِم ایجڈ آسن، عمر رسید آسن، تِمو کھۄتہٕ چھُ یہِ از قۄدرت نوجوانن منٛز آسان حق قبوٗل کرنُک جذبہٕ زیادٕ بزرگو کھۄتہٕ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ بہٕ کرٕ ہا پننہِ کٔشیٖرِ مُتعلق کینٛہہ چیٖز اتتھس عرض، مگر سون طریٖقہٕ چھُنہٕ سُہ کینٛہہ۔ سٲنۍ بُزرگ کیٛاہ چھِ کران دیٖنی معاملاتن منٛز؟ تہٕ کرُن کیٛاہ اوس؟ تُہۍ تھٲیِو أکِس مِنٹس توجہ ذمہٕ دارن کُن، یِم مُختٔلِف محلن منٛز چھِ۔ ناو چھُ آسان خدمتِ مسجد، ناو چھُ آسان خدمتِ مدرسہ، تتھ پٔتھۍ کِنۍ چھُ سٲرسٕے آسان یا دُنیا، مال، شہرت، اقتدار۔ پتہٕ ییٚلہِ تِم دیٖنی قطعیاتن تہِ چھِنہ کھڑا گژھان مُقابلہٕ، برعکس گژھان، اپوزِٹ گژھان کھڑا، یہِ کیٛاہ حض کوٚرُتھ؟ دَپان، یہِ چھِ حکمت۔ یہ حکمت نہیں ہے، یہ نفاق ہے۔ سُہ چھُ سونٛچان، یہِ دُنیا چھُ، ہُہ دُنیا دار چھُ، یہِ دُنیا دار چھُ، یہِ اہلِ ثروت چھُ۔ چھُنہ سونٛچان؟ نہ۔ جوانس منٛز چھُنہٕ یہِ کینٛہہ۔ جوانس منٛز کیٛاہ چھُ؟ أمِس منٛز چھُ حق قبوٗل کرنُک جذبہٕ زیادٕ بُزرگ سٕنٛدِ کھۄتہٕ۔ تَمے چھُ مولانا روم رحمہ اللہ فرماوان، اگر کانٛہہ لڑکہٕ وٕچھوُن تُہۍ کٲنٛسہِ لڑکی ہٕنٛدِس اتھ عشقِ مجٲزیس منٛز چھُ یوٗت مُبتلا، یہِ چھُ مال دِنہٕ خٲطرٕ تیار، خاندان ترٛاونہٕ خٲطرٕ تیار، یہِ چھُ عزت مٹاونہٕ خٲطرٕ تیار، یہِ چھُ شہر ترٛاونہٕ خٲطرٕ تیار، دپان، لتھ مہٕ لایُس کینٛہہ، تنقیٖد مہٕ کرُس کینٛہہ، تفسیٖق مہٕ کرُس کینٛہہ، تحقیٖر مہٕ کرُس کینٛہہ، یہِ نہٕ کٲنٛسہِ مردِ حقس کُن۔ أمِس چھِ جذبات مُکمل، یوٚتَن أمِس واتناوٕنۍ ٲسۍ، توٚتَن چھِ أمِس وٲتمٕتۍ۔ أمِس چھُ رُکُے یوت پھِرُن، سُہ پھِراس نہٕ ژٕ کینٛہہ، سُہ پھِرس مردِ حق۔ أمِس چھُ رُکُے یوت پھِرُن۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان؟ جزاک اللہ خیرا فی الدنیا والآخرہ۔ میانیو محترم بھائیو، بہٕ چھُس وٕنکیٚس خۄش امہِ لحاظہٕ کہِ بہٕ چھُسو تۄہہِ پننٮ۪ن باین ہٕنٛز خدمت کران۔ یہِ خدمت کرنُک توفیق دیٖنم احسن طریٖقس منٛز اللہ پاک۔ تہٕ یہِ بہٕ یژھان چھُس تۄہہِ تام واتناوُن، اللہ پاک دِیِن اَسہِ سمجھ امیُک۔ زیادٕ برونٛٹھ چھِ آسان جوان بُزرگو کھۄتہٕ حق قبوٗل کرنس منٛز۔ تفسیر ابن کثیر۔ غور کٔرۍزیو جملس پٮ۪ٹھ، اُمتٕچ تاریخ بدلاون وٲلۍ چھِنہٕ ہمیشہِ کمفٲرٹ سیٖکرس آسان کینٛہہ۔ اُمتٕچ تاریخ بدلاون وٲلۍ چھِ اکثر آسان ٹرُتھ سیٖکرس نوجوان، ٹرُتھ سیٖکرس نوجوان۔ غور کٔرۍزیو۔ دوٚیِم مقام قرآنِ مجیدُک، یہِ چھُس بہٕ گۄڈٕنیُکُے محور تۄہہِ عرض کران۔ سیدنا ابراہیم علیہ السلام، خلیل الرحمان علیہ السلام، انقلابی نوجوان۔ اللہ تعالیٰ فرماوان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ییٚلہِ بُتن کوٚرُن نا پاش پاش، بُت شِکن، خلیل الرحمان، تِمو کیٛاہ ووٚن؟ سمعنا، فتح؟ ہے، اَسہِ ہسا بوٗز جوانا چھُ، جوانا۔ اَسہِ بوٗز جوانا چھُ۔ یذکرہم یقال لہ ابراہیم، تٔمِس چھِ وَنان حضرت ابراہیم علیہ السلام، جد محترم جناب رحمت للعالمین صلی اللہ علیہ وسلم۔ سورۃ الانبیاء۔ ییٚتٮ۪ن چھُ یہِ فتحُک لفظ، عربی لفظ قرآن کِس آیہِ مبارکس منٛز۔ یہِ چھُ وَنان کہِ بُت شِکن کُس بنیو تمہِ ساتہٕ؟ فکری انقلاب کٔمۍ اوٚن تمہِ ساتہٕ؟ توحیدی دعوت کٔمۍ دِژ تمہِ ساتہٕ؟ أکِس لفظس منٛز فتح، سُہ اوس نوجوان۔ سُہ اوس نوجوان۔ دوٚیِم محور بوٗزِو، حدیث مصطفیٰ صلی اللہ علیہ وسلم۔ آقائے دو جہاں صلی اللہ علیہ وسلم فرماوان، قیامتُک دۄہ آسہِ عرشِ مجید کِس سایس تل۔ کُس؟ وشاب، سُہ جوان، نشأ فی عبادت اللہ، ییٚمۍ پنٕنۍ جوٲنی عبادتس منٛز پروان چڑھٲو۔ پنٕنۍ جوٲنی گُزٲرٕن عبادتس منٛز۔ در جوانی توبہ کردم، شیوۂ پیغمبری است، شیوۂ پیغمبری است۔ یہِ چھُ بخاری شریفس اندر، مسلم شریفس اندر۔ امام نووی رحمہ اللہ لیکھان امہِ کِس شرحس منٛز، منہاجس منٛز، فرماوان، خص الشباب، جوٲنی کیازِ آیہِ خاص کرنہٕ؟ لأن داعی الہویٰ فیہم اقویٰ۔ کیازِ؟ نوجوانن منٛز چھُ آسان خواہشاتن ہُنٛد دباو زیادٕ۔ یُس یہِ خواہشاتن ہٕنٛدِس دباوس منٛز خواہشاتن سۭتۍ مجاہدات کٔرِتھ کنٹرول کرِ، یہِ چھُ تیوٗتاہ باقوت مجاہد بنان۔ یِتھ پٲٹھۍ ذم الہویٰ چھِ لیٚچھمٕژ محدث ابن جوزی رحمہ اللہن کتاب، تِم چھِ تتھ منٛز لیکھان، فرماوان، اگر اکھ مجاہد أکِس مملکتس، یۄس مملکت کفرس تابع آسہِ، اگر تنہا کرِ اکھ مجاہد تتھ مملکتس آزاد تہٕ اسلٲمی مملکت بنایس، تٔمۍ سٕنٛدِ کھۄتہٕ چھُ سُہ جوان بہادُر یُس نفس سٕنٛدٮ۪ن خواہشاتن پٮ۪ٹھ کنٹرول کرِ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ محترم میانیو بایو، باشعور سامعین، اور ییٚتٮ۪ن چھِ سانہِ بیٚنہِ تہِ تشریف فرما، یِم سمجھن نہٕ یہِ کینٛہہ، جوٲنی چھِ جواننٕے یوت، یِمن چھِ تعلیٖمات آقا علیہ الصلوۃ والسلامن ہٕنٛز۔ حج چھُ یِہُنٛد جہاد۔ پیالہٕ تھوٚد تُلُن، اعلیٰ حضرت علیہ رحمہ سٕنٛدِ لٹریچر منٛز مےٚ پوٚرمُت، پیالہٕ تھوٚد تُلُن 10 نیکی۔ اگر کانٛہہ اِنڈِسپلن آسہِ چیٖزن منٛز، نظم آسہِ نہٕ گرس منٛز، پتہٕ سُہ چیٖز نظمہٕ سان تھاوُن، تتھ تہِ نیکی۔ یُس مُجٲہِد اسلٲمی شہرس رٲچھ روزِ، راتس پہرٕ دِیہِ، سُہ اجر أمِس بچہِ سٕنٛدِ خٲطرٕ راتس ہُشار روزنس منٛز تہٕ حمل سیٖنس منٛز تھاونس منٛز۔ مگر أمِس پزِ رٲبطہٕ تھاوُن سوشل میڈیاہس سۭتۍ نہٕ کینٛہہ، أمِس میانہِ بیٚنہِ پزِ رٲبطہٕ تھاوُن مٲلِس ماجہِ تہٕ اُستادس سۭتۍ۔ أمِس پزِ نہٕ سوشل میڈیاہس سۭتۍ رٲبطہٕ تھاوُن کینٛہہ، أمِس پزِ رٲبطہٕ تھاوُن قرآنِ مجیدس سۭتۍ تہٕ مطالعہس سۭتۍ۔ یہِ بہٕ تۄہہِ عرض کرٕ، یہِ چھُ تۄہہِ سورُے پتہ، میانیو بیٚنیو، میانیو بایو، منہاجِکۍ یِم لڑکہٕ چھِ، یِم چھِ الحمدللہ، ڈاکٹر صٲبٕنۍ چھِ یہِ فکر، یۄس وسیع فکر چھِ، تتھ منٛز چھُ یہِ اکھ پوینٹ کہِ پرُن، علم۔ تۄہہِ چھو یہِ پانس پتہ، بہٕ کیٛاہ کرٕ۔ اتھ چھُ رۄب فرماوان، "وذکرہم"، یِمن پاو حض یاد۔ یا "وذکر فإن الذکریٰ تنفع المؤمنین"، یاد پاوُکھ حض، یہِ یاد پاوُن چھُ با ایٖمانن نفع واتناوان۔ نتہٕ کیٛاہ چھُ؟ گۄڈٕنٮ۪تھ چھُس بہٕ پانس پاوان یاد، تمہِ پتہٕ چھُس تۄہہِ پننٮ۪ن محترم باین پاوان یاد۔ تو دوستو، بہٕ اوسُس عرض کران تۄہہِ، فرماوان امام نووی علیہ رحمہ، خواہشاتن ہُنٛد دباو چھُ آسان جوٲنی منٛز زیادٕ، تمے آیہِ جوٲنی خاص کرنہٕ۔ تہٕ آقا علیہ الصلوۃ والسلامو فرمو، یُس جوانی گُزارِ کتھ منٛز؟ عبادتس منٛز، سُہ کتھ سایس تل آسہِ؟ عرشہِ کِس سایس تل۔ قوت، نفع رسٲنی تہٕ بیٚیہِ عزم، فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو، نشہٕ کرن وٲلۍ جوان سوشل میڈیا تھرو بوزن انشاءاللہ۔ Injections, pills, misuse of painkillers, misuse of sleeping pills یا ڈیجیٹل ایڈکشن، سٲری بوٗزِو۔ پنٕنۍ جوٲنی، پنُن صحت، پنُن ذہن، پنُن کیریئر، پنُن فیوچر، پنُن خاندان، پنُن خواب تباہ کرن وٲلۍ جوان۔ دگ چھِ وۄتھان۔ آقا علیہ الصلوۃ والسلام فرماوان، "المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف۔" فرماوان، کمزور با ایمان سٕنٛدِ کھۄتہٕ چھُ پسند اللہ پاکس تہٕ بیٚیہِ چھُ بہتر سُہ با ایمان یُس طاقتس منٛز آسہِ۔ بسطۃ، سورہ بقرہ، فی العلم والجسم، علمس منٛز تہِ گژھِ آسُن پۄختہٕ، جسمس منٛز تہِ گژھِ آسُن پۄختہٕ۔ أڑۍ چھِ وٕچھان، یہِ پیٖر صٲب کوتاہ چھُ کھٮ۪وان، یہِ مولوی صٲب کوتاہ چھُ کھٮ۪وان۔ أڑۍ چھِ تہِ تہِ وٕچھان، اگر أمۍ کم کھیوٚو، تیٚلہِ چھُ پۄختہٕ۔ ایسا نہیں ہے حضرت، ایسا نہیں ہے۔ کیازِ؟ جناب رسول اللہ صلی اللہ علیہ وسلم نیوٗ تشریف أکِس خاتوٗنہِ ہُنٛد گرٕ۔ فرمونس، سیُن کیٛاہ چھُے؟ عرض کٔرٕن، مےٚ حض چھِ صدقہٕ رٔٹمٕژ۔ سُہ اوس مستحق، مےٚ حض چھِ صدقہٕ رٔٹمٕژ بٲو۔ جانورس چھِ آسان زٕ بٲے۔ ٹھیٖک چھا؟ مےٚ چھِ رٔٹمٕژ بٲو۔ فرمونس، تھاوُس ٹھانٛڈ، اَن یوٗرۍ۔ تٔمۍ أنۍ اکھ، آقا علیہ الصلوۃ والسلامو کوٚر تناوُل۔ فرمونس، اَن بیٛاکھ، تِمو کوٚر سۄ تہِ تناوُل۔ فرمونس، اَن بیٛاکھ۔ کینٛہہ بایہِ تناوُل، تٔمۍ کوٚر عرض، حضرت، أمِس ہے چھِ زٕے آسان۔ فرمونس، اگر ژٕ خاموش روزیکھ، اتھ روزہن نیران۔ ونُن کیٛاہ چھُ مےٚ اتہِ تھس؟ زیادٕ کھیوٚن چھا تقواہس خلاف؟ یُس سُہ کھیوٚن چھُ، پتہٕ تتھ منٛز اللہ پاک قوت دِیہِ، سۄ قوت کتھ منٛز گژھِ خرٕچ، سُہ چھُ میٹر کران۔ سُہ چھُ میٹر کران۔ ووٚن نا صحابو، تۄہہِ چھُو پانہٕ پٔرمٕتۍ، صحابو ووٚن نا، یہِ جوان درٛاو، ہا ہا، أمۍ سٕنٛز جوٲنی گٔژھ جہادس لگٕنۍ، عبادتس لگٕنۍ۔ فرمونکھ، اگر یہِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کماونہٕ درٛاو، تیٚلہِ چھُ جہادس منٛزٕے۔ عیال خٲطرٕ کماونہِ درٛاو، حلال رزق، تیٚلہِ چھُ جہادس منٛزٕے۔ اللہ اکبر۔ فرماوان آقا علیہ الصلوۃ والسلام، فرماوان، طاقت وول مومن چھُ بہتر تہٕ محبوب اللہ پاکس کمزور مومن سٕنٛدِ کھۄتہٕ۔ رۄبِ کریٖما، اَسہِ دِ ظٲہِر تہِ طاقت تہٕ باطن تہِ طاقت۔ اے اللہ، أسۍ چھِ بے سہارا، اَسہِ دِ ژےٚ قوت، اَسہِ دِ ژےٚ استطاعت، مگر اَسہِ تٔج نہٕ صحیح استعمال کرنہٕ کینٛہہ۔ پنُن فضل کر رۄبِ کریٖما، سٲنۍ دِل پھِرُکھ پننِس دیٖنِ متیٖنس کُن۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ یہِ چھُ صحیح مسلمس منٛز یہِ حدیث یُس مےٚ تۄہہِ عرض کوٚر، امیُک اکھ حصہٕ۔ امام نووی لیکھان علیہ رحمہ، فرماوان، "المراد بالقوة هنا عزیمة النفس فی امور الآخرہ۔" فرماوان، ییٚتٮ۪ن چھُ قوتس مراد، یہِ آقا علیہ الصلوۃ والسلامو فرمو، قوی مومن چھُ بہتر ضعیف مومن سٕنٛدِ کھۄتہٕ، بیٚیہِ چھُ محبوب اللہ پاکس۔ ییٚتٮ۪ن چھُ قوتس مراد ٲخرت چٮ۪ن کامٮ۪ن منٛز قوت کرٕنۍ صرف تہٕ پنٕنۍ قوت بناوٕنۍ مضبوٗط للہ تعالیٰ۔ ییٚتٮ۪ن کرٕ بہٕ اکھ جملہٕ تُہنٛدِس خدمتس منٛز عرض۔ منہاج القرآنس کیٛاہ تہٕ مےٚ حقیٖرس کیٛاہ؟ اُمت مسلمہٕچ کرٕ بہٕ کتھ۔ اُمت مسلمہس چھُنہٕ وٕنکیٚس سٹیٹس کھالن وولُے یوت تہٕ فیس بُک پیجس کھالن وولُے یوت جذبٲتی جوان ضرورت کینٛہہ۔ کتھٕ کرن وولُے یوت جوان چھُنہٕ اُمتس ضرورت، سُہ تہِ پیجہِ پٮ۪ٹھ۔ نتہٕ جہاد کرُن، عوامس برونٛٹھ کنہِ حق ونُن، سۄ چھِ بدل کتھ۔ یہِ جوان چھُنہٕ ضروٗرت۔ کُس جوان چھُ ضروٗرت تیٚلہِ؟ سٲری کٔرِو، تجدیٖدِ عہد کرنہِ چھِ أسۍ آمٕتۍ، غور کٔرِو۔ اَسہِ چھُ ضروٗرت سُہ جوان گۄڈٕنیتھ، ییٚمِس سُنٛد عقیٖدٕ پۄختہٕ آسہِ، ییٚمہِ سُنٛد عقیٖدٕ نہٕ متزلزل گژھِ کینٛہہ۔ دوٚیِم، کوٚچ علم گژھِ نہٕ أمِس آسُن کینٛہہ، أمِس گژھِ پۄختہٕ علم آسُن۔ یہِ چھَنا فِکِر موٗزمٕژ ممٕژ سٲنِس قومس؟ کتھ کٔرۍتو تُہۍ باشعوٗر تہٕ انصاف پسند، یہِ چھَنا فِکِر ممٕژ؟ اگر قطعیاتو بغٲر، ضروٗریاتِ دیٖنو بغٲر، اگر تمہِ نٮ۪بر کانٛہہ کتھ چھُ کران، کالہٕ کٔرٕن اکھ، پگاہ کٔرٕن بدل کتھ، دوٚپُن، نہ، ہا کتھ چھَنہٕ صحیح کینٛہہ، یہِ کتھ چھِ صحیح۔ امیُک مطلب گوٚو، سُہ قوم چھُ فِکری موٗدمُت، یُس دپہِ ہے، یہِ اوس کالہٕ ونان اکھ کتھ، صُبحس ونان بیٛاکھ کتھ۔ اختلافیاتن منٛز ییٚتٮ۪ن عقل آے، اجتہاد آو، وسعتِ مطالعہ آو، تتٮ۪ن گوٚو فکری طور سُہ زِندٕ یُس برونٛٹھ پکہِ۔ یہِ نہٕ کینٛہہ أکسٕے جایہِ رُکہِ۔ چھُ سُہ تتھ دٔریاوس منٛز آسان، ییٚلہِ نہ تھل چھُ رُوان زٔمیٖندار، چھُ آسان سُہ جانور، مےٚ چھُنہٕ ناو یاد کینٛہہ، تٔمۍ سٕنٛدۍ پٲٹھۍ چھُنہٕ بنُن۔ فکری چھُ زِندٕ گژھُن، حیات چھُ گژھُن۔ اتھ چھُ وۄتھان، یہِ چھُ حیٲتی۔ کھۄر چھُ پکان، یہِ چھُ حیٲتی۔ سُہ چیٖز ییٚلہِ بیدار گژھِ، ییٚلہِ تٔمِچ معرفت حٲصِل گژھِ، یتھ سجدٕ کوٚر جبریٖل امیٖنن علیہ السلام، مسجودِ ملائکہ انسان۔ پٔرِو آلوسی بغدادی رحمہ اللہ، سُہ چھُنہٕ ماننٕے، دپان کُل رویہِ زٔمیٖن کٮ۪ن انسانن کوٚرُکھ سجدٕ، یِم ٲسۍ آدم علیہ السلام سٕنٛدِس وجوٗدس منٛز تمہِ ساتہٕ موٗجوٗد۔ أتھۍ ووٚن نا صوٗفی بُزرگن رحمہ اللہ، دوٚپُن، رٲچھ کر پننِس مقامس، رٲچھ کر پننِس مقامس۔ مادیت خٲطرٕ چھُکھ مقام مراوان، اکہِ معموٗلی گاڑِ خٲطرٕ، اکہِ مکان کہِ کمرٕ خٲطرٕ، اکہِ ٹایمہٕ غذا خٲطرٕ، برینڈڈ پلو لاگنہٕ خٲطرٕ، امہِ خٲطرٕ چھُکھ مقام راراوان، مٔکرِ فٲنی دُنیا خٲطرٕ چھُکھ مقام راراوان۔ رٲچھ کر پننِس مقامس، وات پننِس عظمتس۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، بادشاہ چھُکھ یتھ دمس، سلامت چھُکھ یتھ دمس، بادشاہ چھُکھ تتھ دمس۔ کمہِ نِش چھُ سلامت روزُن؟ واذکر اسم ربک وتبتل الیہ تبتیلا۔ منقطع گژھُن عن الخلق، تعلق باللہ۔ یتھ ییٚلہِ امہِ تمام کائنات نِش ییٚتہِ روٗد نا سلامت، بنیو نا یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم، بنیو نا ساؤنڈ ہارٹ، قلب سلیم۔ ییٚلہِ یہِ بنیو ساؤنڈ ہارٹ أمِس، پتہٕ کیٛاہ چھُ؟ بادشاہ چھُکھ تتھ دمس۔ دوس اگر حاتم تہِ آسہِ، یُتھ نہٕ ہلم دارہس، دشمن اگر رستم تہِ آسہِ، یُتھ نہٕ بزدلی ہاوہس۔ اللہ اکبر۔ اس لیے چھِ از اُمت کٮ۪ن جوانن، اُمتس چھِ تِمن جوانن ہٕنٛز ضروٗرت۔ معٲفی دیٖزیو، ناراض گٔژھزیو نہٕ، تُہۍ کٔرِو یہِ پانہٕ ایگری۔ از چھُنہٕ جوانس 24 گھنٹن منٛز سوشل میڈیا سۭتۍ روٗدمُت ڈسپلنٕے۔ نہ شۄنٛگنس، نہ وۄتھنس، نہ کھٮ۪نس، نہ چٮ۪نس، نہ کامہِ۔ بہٕ ما غلط ونان؟ یوٗت چھُ یہِ بنیومُت ڈِجٹل ایڈِکٹ۔ اسہِ چھُ سُہ جوان ضروٗرت، بہٕ گژھٕ بنُن سُہ جوان ییٚمِس منٛز نظم و نسق آسہِ، پختہٕ نظم و نسق۔ یِم جوان چھِ ضروٗرت۔ اکھ محور کوٚر مےٚ قرآنِ مجیٖد عرض، دوٚیِم محور کوٚر مےٚ حدیث عرض، ترٛیٚیِم محور بوٗزِو، صحابہ رضی اللہ عنہمن منٛز نوجوان۔ چھُو نا مولایہِ کائنات حضرت شہنشاہ ولایت حضرت علی کرم اللہ تعالیٰ وجہہ الکریم و علیہ السلام و رضی اللہ تعالیٰ عنہ۔ تِمو کتھ عمرِ مبارکس منٛز کوٚر لبیک بر دعوت جناب رسول عربی صلی اللہ علیہ وسلم؟ چھُو نا یاد؟ محبین مولا علی چھُو رضی اللہ عنہ۔ یتھ لشکرس منٛز ابو بکر صدیق رضی اللہ عنہ یہِ بُزرگ چھُ، یتھ لشکرس منٛز فاروق اعظم رضی اللہ عنہ ہِوۍ بُزرگ چھِ، تتھ لشکرس چھُ بناوان کمانڈر تاجدار کائنات علیہ الصلوۃ والسلام 19 وُہرِس جوانس۔ اہمیت وٕچھِو۔ أسۍ چھِن جوان راوراوان۔ کمہِ موٗجوٗب؟ پننہِ پانہٕ موٗجوٗب، پننہِ پانہٕ موٗجوٗب۔ قٲبِل تریٖن تہٕ استطاعت تہٕ صلٲحیت تھاون وول جوان چھِن أسۍ راوراوان۔ پننہِ طریٖقہٕ سۭتۍ، یُس طریٖقہٕ سون غلط طریٖقہٕ چھُ، یُس نہٕ اسلافن ہُنٛد طریٖقہٕ چھُ کینٛہہ۔ سپہ سالار کوٚر مقرر جناب رسول اللہ صلی اللہ علیہ وسلم 19 وُہُر حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ۔ یہِ چھُ صحیح بخاریس منٛز۔ تو دوستو، میانیو بھائیو، مکہ شریف پٮ۪ٹھ ہجرت کرنہٕ برونٛٹھ مدینہ منورہ، تاجدار کائنات علیہ الصلوۃ والسلامو ییٚمِس لیوٚکھ، اتہِ کر جمعہ قٲیِم، سُہ اوس مصعب بن عمیر رضی اللہ عنہ۔ فرمونس، دعوت دِ۔ دعوت دِنہٕ خٲطرٕ سوٗز نہٕ تاجدارن خط بُزرگس کینٛہہ، جوانس سوٗزُن۔ نتہٕ ٲسۍ تمہِ وقتہٕ تہِ بُزرگ۔ اللہ۔ تِم فرماوان، اصل جوان چھُ سُہ۔ تجدید عہد کرنہِ چھِ أسۍ آمٕتۍ۔ غور کٔرِو جوانو، أسۍ چھِنہٕ نعوذ باللہ انٹرٹینمنٹ کرنہِ آمٕتۍ کینٛہہ، وقت نعوذ باللہ ضیاع کرنہِ آمٕتۍ کینٛہہ۔ اَسہِ چھُ اکھ مقصد اکھ، اَسہِ چھُ اکھ مشن اکھ۔ بہٕ کیازِ چھُس یوٗت پانس، یعنی یۄس مےٚ قوت چھِ اللہ پاکن دِژمٕژ، سۄ صرف کران، منہاجس لبیک کران، نتہٕ چھِ مےٚ از فقیٖر سٕنٛز ذمہٕ دٲری، بہٕ چھُس مُقام آسان از۔ وجہ کیٛاہ چھُ؟ کانٛہہ لالٕچ چھنہٕ۔ مےٚ چھُ باسان، یۄس فکر ڈاکٹر صٲبن دِژ امنٕچ، بھائی چارٕچ، محبتٕچ، اخوتٕچ، عالمی انسانیتس منٛز، نہ کہِ عالمی اسلامس منٛزٕے یوت۔ مےٚ چھُ باسان، اگر اتھ فکرِ کانٛہہ فکر خلاف چھِ، تتھ فکرِ رد کرُن چھُ سوٗد کِس گۄناہس رد کرنہٕ کھۄتہٕ زیادٕ اشد۔ اتھ پٮ۪ٹھ چھُ مےٚ شرحِ صدر، اتھ پٮ۪ٹھ چھُ مےٚ شرحِ صدر۔ وضاحت ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ اُمت رٲو نہٕ اَمی چیٖزٕ سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو ٹھیٖک؟ جزاک اللہ خیرا، تھٲیِو تشریٖف۔ جوانو، اُمت رٲو اَمی چیٖزٕ سۭتۍ۔ مُسلمان سٕنٛز ٹوٗپۍ کیٛازِ چھِ وٕنکیٚس لتہٕ منجہِ؟ عالمی سطحس پٮ۪ٹھ کیٛازِ مُسلمانس وٕنکیٚس فُٹ بال بنیمٕژ؟ وجہ کیٛاہ چھُ؟ وحدت چھنہٕ کینٛہہ، اتحاد چھُنہٕ کینٛہہ۔ مُسلمان چھُنہٕ مُسلمانس سۭتۍ لولہٕ سان کتھ کرنہٕ خٲطرٕ تیارٕے۔ لولہٕ سان کتھ گٔیے دوٗر، یہِ چھُنہٕ أمِس مُسلمان ماننہٕ خٲطرٕ تیارٕے۔ ودُن چھُ یِوان بخۄدا۔ ییٚتہِ وَنو اُمت۔ تَمے چھِ یہِ فِکر مےٚ ڈاکٹر صٲبَس سۭتۍ رَلان۔ میٲنِس شیخَس تہِ ٲس فِکر رَلان شیخ الاسلامَس سۭتۍ۔ تِمو فرموو مےٚ پانہٕ، فرمووُن، اَسہِ چھُنہٕ سمجھ یِوان یِہُنٛد، مگر اَسہِ چھُ یِہُنٛد محبت، اَسہِ چھُ یِمَن سۭتۍ رَلان۔ کیازِ قرآنُک گۄڈٕنیُک مقام چھُ الحمدللہ رب العالمین، نہ کہِ رب المسلمین۔ کیازِ یتھ سورہ انبیاہس منٛز انبیاہن ہٕنٛز ذِکر آیہِ، پتہٕ ییٚلہِ سٲنِس آقا علیہ الصلوۃ والسلام سٕنٛز ذِکر آیہِ، تتہِ آو نہٕ للمسلمین کینٛہہ، تتہِ آو وما ارسلناک الا رحمۃ للعالمین۔ تہٕ فرماوان شیخ حسن بصری، نوجوان گوٚو سُہ یُس ذمہٕ دٲری قبوٗل کرِ۔ کتھے یاژ چھنہٕ کرنہِ، مجالسے یاژ چھنہٕ کرنہِ، کتابے یاژ چھنہٕ پرنہِ۔ مےٚ چھُ یاد لانگ مارچس منٛز، لانگ مارچہِ پتہٕ ییٚلہِ ڈاکٹر صٲبن دروس دِتۍ، تِمو فرمووُکھ، مومن گوٚو نہٕ سُے یوت یُس یِتھ پٲٹھۍ یِتھ پٲٹھۍ یوت کرِ، مومن گوٚو سُہ یُس یِتھ پٲٹھۍ یِتھ پٲٹھۍ تہِ کرِ۔ تِمو فرموو پانہٕ، مےٚ چھُ یہِ وٕنکیٚس ذہنس منٛز۔ یہِ مطلب گوٚوا بیٛاکھ چھُ لتن تل رٹُن؟ پنٕنۍ قوت چھِ کرٕنۍ للہ صرف، پنٕنۍ قوت چھِ کرٕنۍ ٲخرت کٮ۪ن اموٗرن منٛز صرف۔ اللہ اکبر۔ حضرت عمر بن عبدالعزیز فرماوان، ییٚلہِ بہٕ نوجوان چھُسن وٕچھان، أمِس چھِ ونان خلیفہ راشد عمر بن عبدالعزیز رحمہ اللہ۔ ہاں؟ اللہ اکبر۔ فرماوان، نمونۂ مصطفیٰ کوٚرُن پیش صلی اللہ علیہ وسلم پننِس دورِ خلافتس منٛز۔ فرماوان، ییٚلہِ بہٕ نوجوان چھُسن اہلِ علمن سۭتۍ وٕچھان، فرماوان، بہٕ چھُس نہٕ کٕہٕنۍ اُمید تھاوان تٔمِس نِش۔ مےٚ چھُنہٕ اکھ رژھ تہِ نیگیٹِو گژھان تٔمِس کُن ذہن۔ بہٕ چھُس دَپان، بس، أمۍ سٕنٛدِ وجوٗد منٛز اگر نیرِ وۄنۍ خٲرٕے یوت نیرِ۔ اَسہِ نوجوانن پزِ صحبتس پٮ۪ٹھ غور کرُن۔ یہِ نہٕ اَسہِ من الجنۃ والناسو منٛز یہِ نہٕ اَسہِ شیطان پھرِ۔ اَسہِ چھُ صحبتس پٮ۪ٹھ غور کرُن۔ صحبت صالح ترا صالح کنند، صحبت طالح ترا طالح کنند۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، توبہٕ کرن وٲلِس جوانس کھۄتہٕ چھُنہٕ مےٚ پسندٕے کانٛہہ۔ یوٗت مےٚ پسند چھُ توبہٕ کرن وول جوان۔ پوٗنٛژِم محور بوٗزِو، دورِ جدیدس منٛز کُس کُس چیلنج چھُ جوانس؟ کمن کمن فتنن منٛز چھُ جوان گریومُت؟ بوٗزِو، گۄڈٕنِچ کتھ، اتھ سۭتۍ کٔرِو تُہۍ سٲری اتفاق، سُہ گوٚو اٹینشن فریگمنٹیشن، انتشار توجہ۔ مجلس منٛز چھُ آسان بِہِتھ جوان، أمِس چھُنہٕ توجہٕے آسان۔ یہِ چھُ آسان کلاسس منٛز تہِ، ساینس کِس کلاسس منٛز، أمِس چھُنہٕ توجہٕے آسان۔ أمِس چھُ یوٗتاہ نفسی خواہشاتن ہُنٛد غلبہٕ۔ یہِ چھُ نفسن یوٗتاہ آرومُت، یہِ چھُ ماحولن یوٗتاہ آرومُت، أمۍ سٕنٛز فِکر چھِ مردٕ۔ یتھ فتنس سۭتۍ چھُ مقابلہٕ کرُن، انتشار توجہ۔ دوٚیِم، سوشل میڈیا۔ تُہۍ چھِو اتفاق کران؟ Social media. ترٛیٚیِم، سوشل میڈیا منٛز تہِ شارٹ ویڈیوز۔ یہِ چھُ فتنہٕ۔ ڈوپامین ایڈکشن، یہِ چھُ فتنہٕ۔ شناختی بحران، آئیڈینٹٹی کرائسس، یہِ چھُ فتنہٕ۔ اتھ سۭتۍ چھُ مقابلہٕ کرُن۔ مذہبی کمزوری۔ اے، تھاو سا یِم دقیانوسی کتھٕ، نعوذ باللہ۔ تھاو سا یہِ دیٖن پانس نِش، مےٚ چھِ پتہ ژےٚ منٛز کوتاہ دیٖن چھُ۔ چھا ونان؟ مذہبی کمزوری، تہذیبی مرعوبیت، یہِ چھُ، اتھ سۭتۍ چھُ جنگ کرُن۔ اور مارل ریلیٹیوزم، مارل ریلیٹیوزم۔ اسہِ چھِنہٕ اخلاقٕے، اسہِ چھِ اخلاقِ رذیلہ، اسہِ چھِ اخلاقِ سیئہ، اسہِ چھِ اخلاقِ خبیثہ، یِمو اخلاقو سۭتۍ انسان انسان چھُ۔ ژوٗرِم بوٗزِو، حلال و حرامٕچ حساسیتٕے گٔے ختم۔ بہٕ کرٕ اختتام۔ بُزرگ چھِ تشریف فرما، زانن وٲلۍ چھِ تشریف فرما۔ مےٚ کوٚر عرض، بہٕ چھُس تُہُنٛد بوٗٹھ تُلنہٕ خٲطرٕ تیار۔ یہِ چھُنہٕ ریا، نعوذ باللہ، کینٛہہ۔ ریا ما ہیٚکہِ ٲسِتھ؟ اتھ منٛز چھُنہٕ ندامت، چھُو نہٕ اتھ منٛز۔ یہِ چھو ریئلٹی۔ بُزرگن ہٕنٛز چھنہٕ کتھٕے۔ بہٕ کرٕ اختتام۔ حلال و حرامٕچ حساسیت گٔے اسہِ منٛز ختم۔ أسۍ چھِنہٕ یہِ سمجھٲنی آو کتہِ، اتھ پٮ۪ٹھ چھِنہٕ أسۍ غورٕے کران۔ تمے چھُنہٕ اسہِ منٛز اثرٕے۔ بیٛاکھ چیٖز بوٗزِو، ذہنی الجھن، یتھ تُہۍ ؤنِو انٹلیکچوئل کنفیوجن۔ چھا؟ گٔژھِو یونیورسٹی منٛز، دِیِو کالجن منٛز نظر۔ انٹلیکچوئل کنفیوجن، الحاد، ایتھیزم، لا ادریت، ایگناسٹزم، آزاد خیالی، لبرلزم، لا دینیت، سیکولرزم۔ اکھ گوٚو ہیومینٹی، سُہ چھُنہٕ فتنہٕ، بیٛاکھ گوٚو ہیومینزم، فتنہٕ۔ اکھ گوٚو ساینس، ساینس چھُنہٕ فتنہٕ، ساینٹزم فتنہٕ۔ یِمن سۭتۍ چھُ جوانس مقابلہٕ کرُن، کتہِ تہرِ پٮ۪ٹھ بحث کرُن، کتہِ یِم فتنہٕ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ تہر نہ چھُ فرض، نہ وٲجِب۔ تۄہہِ چھا توجہ؟ مگر کھیاناونُک، چاناونُک اکھ بہتریٖن طریٖقہٕ چھُ۔ مےٚ چھُ اتھ پٮ۪ٹھ شرح صدر، یُس اتھ پٮ۪ٹھ دلائل دی، بحث کرِ، مناظرٕ کرِ، ممبرس پٮ۪ٹھ گنٹہٕ کرِ۔ تٔمِس چھُنہٕ فہمِ دیٖن کینٛہہ۔ یُس اتھ رد کرِ، اتھ بدعت ونہِ، پتہٕ تتھ پٮ۪ٹھ گنٹہٕ دِیہِ، پتہٕ تتھ پٮ۪ٹھ کرٛٮ۪کہٕ دِیہِ، تٔمِس تہِ چھُنہٕ فہمِ دیٖن کینٛہہ۔ یونیورسٹی ہُنٛد پوٚرمُت لیوٚکھمُت لڑکہٕ چھُ ونان، خدا نہیں ہے۔ یہِ چھُ ونان، اگر نہٕ ژٕ آستان گوٚکھ، ژٕ چھُکھ نہٕ مُسلمانٕے۔ یا ہُہ چھُ ونان، اگر نہٕ ژےٚ رفع یدین کوٚرُتھ، ژٕ چھُکھ نہٕ مُسلمانٕے۔ یا ہُہ چھُ ونان، اگر نہٕ ژےٚ سٲنۍ اکابرین مٲنۍتھکھ، کانٛہہ تہِ مکتبہ فکر۔ یہِ نہٕ ؤنِو بہٕ چھُس کٲنٛسہِ خاص ونان، نہ، أسۍ چھِ سٲری اتھ وباہس منٛز مبتلا۔ بہٕ کرٕ اختتام أتھۍ پٮ۪ٹھ، شیٚیِم محور، نوجوان کِتھ پٲٹھۍ کرِ تعمیٖر۔ گۄڈٕنِچ کتھ، ایمان سٲزی۔ اعوذ باللہ من الشیطان الرجیم۔ فاستقم کما امرت۔ یاد تھٲیِو، یہِ حُکم چھُ بس تٔتھۍ پٮ۪ٹھ قٲیِم۔ حُکم وٕچھِو، حُکمس پٮ۪ٹھ قٲیِم۔ تقدیر کے پابند ہیں جمادات و نباتات۔ مجدد عصر ڈاکٹر اقبال رحمہ اللہ۔ بندۂ مومن ہے فقط احکام الہی کا پابند۔ فرماوان جناب رسول اللہ، احفظ اللہ، دپان خدایس کر رٲچھ، یعنی خدایہِ سٕنٛدِس آرڈرس کر رٲچھ۔ یحفظک اللہ، سُہ کری ژےٚ رٲچھ۔ ڈاکٹر پیٖر سمیٖر شفیع صدیقی صٲب اوٚنوٕ تشریٖف، أسۍ چھِ یِمن مرحبا کران۔ بہٕ کرٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھُ۔ انشاءاللہ۔ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ چھِوا؟ اہلا و سہلا۔ اکرام چھُ، احترام چھُ۔ تمی بلند آوازِ منٛز اہلا و سہلا، اہلا و سہلا۔ غور کٔرۍزیو، گُستٲخی معاف۔ بہٕ چھُس اختتٲمی کتھ تۄہہِ عرض کران۔ گۄڈٕنیُک چیٖز ایمان سٲزی، یتھ منٛز مےٚ کوٚر فاستقم کما امرت عرض۔ دوٚیِم چیٖز علم سازی۔ فرمو جناب رسول اللہ، یہِ چیٖز سمجھزیو، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ ییٚمِس سۭتۍ خٲرُک ارادٕ اللہ پاک کران، تٔمِس دِوان دیٖنُک فہم۔ علمِ دیٖن فرمو نہٕ حضوٗرو، حضوٗرو فرمو فہمِ دیٖن۔ علمِ دیٖنس تہٕ فہمِ دیٖنس چھِ فرق۔ مظفر کاندھلوی صٲبس دوٚپُکھ، یتھ مسجدِ منٛز چھِنہٕ امہِ موٗجوٗب نٮ۪ماز یِوان، بستی ہُنٛد یُس یہِ نواب چھُ، یہِ چھُ شراب چٮ۪وان، بدکٲری کران۔ أمۍ دِژٕس دعوت، دوٚپنس، مےٚ چھُ مُشکِل گژھان وضوٗ کرُن، بہٕ کتہِ ہٮ۪کہٕ مسجد أژِتھ؟ ییٚمۍ علمٕے یوت آسہِ پوٚرمُت، سُہ ونٮ۪س، وضوٗ چھُ ضروٗری، یہِ گژھِ نٮ۪مازِ ہٕنٛز تحقیٖر، ژٕ بنکھ کٲفِر۔ مگر أمِس اوس فہمِ دیٖن، دوٚپنس، یہِ وضوٗ بغٲرٕے۔ سجدٕ ترٛووُن مسجدِ منٛز، دوٚپنس، خۄدایا، ییٖژ ہن ٲس مےٚ تام، یہِ حصہٕ اوسُے میون، یہِ اوسُتھ ژےٚ مےٚ اَتھِ تھوٚومُت، یہِ خرچو مےٚ، وۄنۍ چھُ باقٕے حصہٕ ژےٚ تام۔ نواب ییٚلہِ گرِ درٛاو مسجدِ کُن، أمۍ دوٚپ، گۄڈٕنِچ لٹہِ چھُم نیرُن، وضوٗوٕے یوت کیٛاہ، غسل پیٚیہِ کرُن۔ فرق کٔرِو، منہاج کو کارکنو، منہاجس سۭتۍ متعلق تمام جوانو، فرق کٔرِو کتھ چیٖزس؟ علمِ دیٖن گوٚو اکھ، فہمِ دیٖن گوٚو بیٛاکھ۔ کتابیں لگانے سے کیا ہوگا؟ فیضیس ہیوٗ تہِ چھا کانٛہہ عٲلِم ووٚتھمُت یتھ ہندوستانس منٛز، ییٚمۍ نۄقطہٕ بغٲر حروٗفو سۭتۍ تفسیٖر لیوٚچھ قرآنِ مجیدس؟ مگر مرتد موٗد۔ قرآنن کوٚر پانہٕ بیان، وأضلہ اللہ علی علم۔ بنی اسرائیل أکِس شخصس متعلق، علم ٲسِتھ کوٚرُن گمراہ۔ رۄبِ کریٖم کٔرِنۍ اَسہِ دیٖنُک فہم عطا۔ ترٛیٚیِم چیٖز، کردار سٲزی۔ فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم، انما بعثت لاتمم مکارم الاخلاق۔ اخلاقن ہٕنٛز تکمیل خٲطرٕ اوٚن تشریف جناب رسول اللہ صلی اللہ علیہ وسلم۔ یاد تھٲیزیو، اگر مکان مکمل آسہِ تعمیٖر گوٚمُت، چھت آسٮ۪س نہٕ کینٛہہ، مکان وسہِ کٕنس تام، ختم گژھِ۔ یعنی اگر عبادات آسنس تمام، سورُے کینٛہہ آسٮ۪س، مگر اخلاق آسنس نہٕ، چھت بغٲر چھس عمارت۔ کردار سٲزی چھِ ضروٗری۔ ژوٗرِم، جسمٲنی قوت، تتھ منٛز چھُ صحت، نظم و نسق، جلدی بیدار گژھُن، ارلی رائزنگ، کھیل و تفریح یا سپورٹس۔ فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم، یُس مےٚ حدیث مسلمُک پتھ کُن عرض کوٚر، طاقتہٕ وول مومن چھُ اللہ پاکس کمزور مومنہٕ سٕنٛدِ کھۄتہٕ پسند۔ پوٗنٛژِم بوٗزِو، علمی جہاد۔ گُستٲخی معاف، جملن پٮ۪ٹھ کٔرِو غور۔ قرآن فہمی، حدیث، عربی، عقیٖدٕ، ردِ الحاد، ردِ الحاد، بیٚیہِ یِم مےٚ وٕنۍ فتنہٕ پرٛٮ۪ٹھ کَنہِ عرض کٔرۍ، تِمن ہُنٛد رد۔ میٖڈیا شنٲسی چھِ ضروٗری، ضروٗری، یہِ چھُ ضروٗری ہیٚچھِنۍ یِم چیٖز۔ سٔتِم محور، نوجوانن خٲطرٕ عملی منشوٗر، سُہ گوٚو پرٛٮ۪تھ دۄہ گژھِ جوان 1 گھنٹس پرُن قرآنِ مجیٖد۔ مےٚ چھُنہٕ باسان تٔمِس چھُ شیخ الاسلام ڈاکٹر طاہر القادری صٲبس سۭتۍ کانٛہہ تعلق۔ عملی محبت چھُ بدل چیٖز، مگر تتھ محبتس چھِ تتھ کمزوری، تتھ محبتس چھنہٕ تیٚلہِ گرمی کینٛہہ، سُہ محبت چھُ تیٚلہِ شۄنٛگِتھ۔ یُس جوان نہٕ قرآنِ مجیٖد پرٛٮ۪تھ دۄہ کھولہِ، تٔمِس چھُنہٕ تیٚلہِ منہاجس سۭتۍ مےٚ باسان تعلقٕے عملی۔ دوٚیِم چیٖز، 30 مِنٹن مُطالعہ، کم سے کم اوٚڑ گھنٹہٕ۔ بیٛاکھ چیٖز، جسمٲنی ورزش اوٚڑ گھنٹہٕ۔ بیٛاکھ چیٖز، دعوت اوٚڑ گھنٹہٕ۔ دعوت دِنۍ جوانس، دعوت اوٚڑ گھنٹہٕ۔ Digital discipline, notification off, social media محدوٗد، نو یوٗزلیس سکرولنگ۔ ٹھیٖک چھا؟ اللہ تعالیٰ تھٲینو تُہۍ سلامت۔ یِمن کلماتن پٮ۪ٹھ دیٖزیو مےٚ رۄخصت۔ بے ادبی آسہِ گٔمٕژ، تتھ دیٖزیو معٲفی۔ رۄبِ کریٖم دِیِن خدمت کرنُک توفیٖق۔ آز چھُ اُمتس تِم جوان ضروٗرت، یِمن ہٕنٛدٮ۪ن سیٖنن منٛز ایٖمان آسہِ روشن، یِمن ہٕنٛدٮ۪ن ذہنن منٛز علم آسہِ بٔرِتھ، یِہنٛدۍ اتھٕ خدمتِ خلقس منٛز آوٕرۍ آسن، یِہنٛز زبان پوٚز وننس منٛز تہٕ حق گویی منٛز آوُر آسہِ، یِہنٛز چشم حیا واجِنۍ تہٕ شرمہِ واجِنۍ آسہِ، یِہنٛدۍ قدم استقامت وٲلۍ آسن، دۄن دۄہن پکن وٲلۍ نہٕ کینٛہہ، یِہنٛدۍ قدم استقامت وٲلۍ آسن، ہمیشہٕ پکن وٲلۍ آسن۔ رۄب کٔرِن اسہِ سارنٕے اصلُک ہدایت۔ پروردگار اسہِ دِ دیٖنُک فہم۔ رۄبِ کریٖم اسہِ کر عشقِ مصطفیٰ عطا۔ آمین برحمتک یا ارحم الراحمین۔ وما علینا الا البلاغ المبین۔ وصلی اللہ وسلم علی سیدنا ومولانا محمد وآلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔